السلام علیکم دوستو، امید ہے کہ آپ سب دوستو خیر و عافیت سے ہوں گے۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دل انگیز واقعس متعلق کتھ کرن وٲلۍ، یعنی اکھ کالیج سٹوڈنٹ، یہِ اوس گوٚمُت کالیجس منٛز پرنہِ، مگر أمِس کیٛاہ اوس پتہ مےٚ سۭتۍ کیٛاہ چھُ گژھن وول۔ دوستو، یہِ واقعہ سپدیو اننت ناگس منٛز۔ تُہۍ ہیٚکِو أمِس سٹوڈنٹ سُنٛد فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیٛازِ کہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، أمِس لڑکس چھُ اوسمُت ناو عمر فاروق، یہِ چھُ اوسمُت روزن وول اننت ناگُک۔ وننہٕ چھُ یِوان، یہِ چھُ اوسمُت گوٚمُت کالیج، یعنی یہِ چھُ اوسمُت پران اتہِ، تہٕ کالیجس منٛز چھُ اوسمُت والی بال گِنٛدان اتی، تہٕ وننہٕ چھُ یِوان، یہِ اوس اتہِ والی بال گِنٛدان، تہٕ والی بال چھُ گوٚمُت دیوار نٮ۪بر، یہِ چھُ کھوٚتمُت دیوارس پٮ۪ٹھ یہِ بال اننہِ۔ وننہٕ چھُ یِوان، اتہِ چھِ ٲسمٕژ ہاٹیشن لٲن دیوارس تھوڑا ہٹہِ، یعنی دیوارس قریب۔ أمِس چھُنہٕ گوٚمُت بیلنس برابر کِہیٖنۍ تہٕ یعنی یہِ چھُ پیوٚمُت پتھ کُن۔ وننہٕ چھُ یِوان، یہِ کلہٕ چھُ أمِس لوٚگمُت اتھ لٲنہِ سۭتی۔ اتہِ چھِ آمٕتۍ تِم سٲری سٹوڈنٹ، یِمو چھُکھ نیوٗمُت جلدی ہاسپٹل، مگر ڈاکٹرو چھُکھ تتہِ کوٚرمُت ڈِکلیئر، ووٚنمُت چھُکھ، یہِ چھُ گُزریومُت۔ خدا کرے جنت الفردوس عطا، Allah gives him highest place in Jannah۔ وننہٕ چھُ یِوان، أمۍ سٕنٛز عمر ٲس خٲلی 20، یعنی یہِ اوس وُنہِ واریاہ لۄکُٹ۔ یہِ چھُ اوسمُت روزن وول اننت ناگُک۔ اب اللہ تعالیٰ سے یہی دعا کرنا کہ اللہ ان کے گھر والوں کو صبر عطا کرے، بیٚیہِ کٔرِنۍ أمِس تہِ خدا جنت الفردوس عطا۔ بیٚیہِ ٲسۍزیو دوستو پننِس پانس تھاوان ہٮ۪س، پننہِ پانٕچ حفاظت ٲسۍزیو کران، کیازِ کہِ تۄہہِ آسیو پتہ آز کۭتیاہ حٲدثہٕ چھِ سپدان۔ وۄنۍ دِیِو پننِس بٲیِس اجازت، خدا حافظ۔